اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چھِ پران دعاوی شریف۔ آز چھُ اَسہِ پرُن، چوٗنٛکہِ اَسہِ پٔرۍ اعتراض الحدیث، یعنی اَسہِ پٔر گۄڈٕنِکۍ حدیث مبارک کہِ اکھ مرد ہیٚکیٛاہ عورت ہُنٛد یُس زن آب بچہِ، سُہ ہیٚکہِ پتہٕ وضوٗ کٔرِتھ یا غسل کٔرِتھ کِنہٕ کِہیٖنۍ نہٕ، یا عورت ہیٚکہِ، اگر مردس نِش آب بچہِ، سُہ ہیٚکہِ تٔمِس وضوٗ کٔرِتھ کِنہٕ غسل کٔرِتھ کِنہٕ کِہیٖنۍ نہٕ۔ اَتھ پٮ۪ٹھ کٔرۍ اَسہِ احادیث واریاہ پیش۔ وۄنۍ چھِ احادیث مبارکہٕ بیٛاکھ۔ یِمن احادیثن ہٕنٛز ترتیٖب دِتھ پتہٕ کرو أسۍ ماخذ پتہٕ کیٛاہ توٚر اَسہِ سمجھ لاسٹس۔ وحدثنا ابو بکرة قال حدثنا سعيد بن عامر قال حدثنا شعبة عن عبد الله بن عبد الله بن جابر عن انس بن مالك قال كان رسول الله صلى الله عليه وسلم يغتسل هو، حضور صلی اللہ علیہ وسلم غسل کران، والمرأة من نسائه، بیٚیہِ تٔمۍ سٕنٛدیو گرٕ واجنیو منٛز، من اناء واحد، أکسٕے بانس منٛز۔ قال ابو جعفر، ابو جعفر دپان، فلم يكن في هذا عندنا حجة على ما يقول اهل المقالة الاولى۔ دپان، یہِ نہ سا چھُ سانہِ خٲطرٕ دلیل کینٛہہ کہِ یُس زن أسۍ گۄڈٕنیتھ پیش کوٚر کہِ اکھ مرد ہیٚکیٛاہ پتہٕ یُس زن عورت استعمال کرِ آب، سُہ ہیٚکیٛاہ پتہٕ سُہ آب استعمال کٔرِتھ، یا اکھ عورت ہیٚکیٛاہ استعمال کٔرِتھ سُہ آب یُس مردن استعمال کوٚر پتہٕ یُس بچومُت آسہِ۔ سُہ نہٕ کینٛہہ یُس آب تٔمۍ استعمال کوٚرمُت آسہِ، ونان أسۍ ماء مستعمل، یعنی سُہ گوٚو استعمال شُدہ آب، سُہ ہیٚکہِ نہٕ وۄنۍ گٔژھِتھ استعمال کینٛہہ۔ مگر یُس پتہٕ بچومُت آسہِ تَتھ بانس منٛز آب، وۄنۍ ہیٚکیٛاہ مرد یا زنان اتھ منٛز یہِ سرٛان کٔرِتھ یا سُہ ہیٚکیٛاہ پتہٕ وضوٗ کٔرِتھ تَمہِ سۭتۍ؟ لأنه قد يجوز أن يكون كان يغتسلان جميعا، حالانکہ اتھ منٛز ہسا چھِ دۄنوَے یِم غسل کران یِکوَٹَے۔ وإنما التنازع بين الناس إذا ابتدأ أحدهما قبل۔ دپان، حالانکہ اتھ منٛز ہسا چھُ تنازع کہِ دۄیو منٛز اگر أکۍ کوٚر برونٛٹھ شروٗعات، یعنی اگر مردن کٔر برونٛٹھ شروٗعات یا اگر عورت کٔر برونٛٹھ شروٗعات، اصلی اعتراض چھُ أتھۍ پٮ۪ٹھ۔ ہُہ چھُنہٕ اعتراض کینٛہہ کہِ اگر أکسٕے منٛز یِم کرن، أکسٕے منٛز چھِ دۄنوَے مُتفق آسان۔ آخر۔ فنظرنا في ذلك فإذا علي بن معبد۔ دپان، أسۍ ہسا وٕچھو وۄنۍ دوٚیمِس صوٗرتس منٛز یُس زن اعتراض اَسہِ گژھان چھُ، کیٛاہ مرد ہیٚکیٛاہ برونٛٹھ کٔرِتھ، اَمہِ پتہٕ ہیٚکیٛاہ یہِ عورت بچا شُدہ آب استعمال کٔرِتھ، یا عورت اگر غسل کوٚر یا وضوٗ کوٚر، تَمہِ پتہٕ یُس بچا شُدہ آب آسہِ، سُہ ہیٚکیٛاہ پتہٕ استعمال کٔرِتھ۔ بیٛاکھ حدیث مبارک۔ قال حدثنا، قال حدثنا عبد الوهاب عن أسامة بن زيد عن سالم عن أم صبية الجهنية قال وزعم أنها قد أدركت ببايع رسول الله صلى الله عليه وسلم قالت: اختلفت يدي ويد رسول الله صلى الله عليه وسلم في الوضوء من إناء واحد۔ اَمہِ پتہٕ چھِ اُمہِ صبیہ جہنیہ رضی اللہ عنہا، یہِ چھِ نقل کران کہِ اکھ عورت ہسا جناب رسول اکرم صلی اللہ علیہ وسلم، تٔمۍ ہسا لوٚب تٔمۍ سُنٛد زمان، تٔمۍ کٔر بیعت۔ تَمہِ پتہٕ ہسا چھِ سۄ کران کہِ وضوٗ کِس صوٗرتس منٛز ہسا ٲسۍ کُنہِ ساتہٕ حضور صلی اللہ علیہ وسلم برونٛٹھ ترٛاوان دستہِ مبارک، کُنہِ ساتہٕ ٲسۍ یِم ترٛاوان دستہِ مبارک برونٛٹھ۔ گوٚو، اَمہِ حدیث تل چھُ فِکرِ تران کہِ کُنہِ ساتہٕ ٲسۍ مرد ترٛاوان برونٛٹھ، کُنہِ ساتہٕ اوس عورت ترٛاوان برونٛٹھ۔ اَتھ صوٗرتس منٛز چھُ دَپان فِکرِ تران کہِ یُس زن مردٕ سُنٛد پتہٕ آب بچومُت آسہِ، سُہ ہیٚکہِ استعمال کٔرِتھ زنان، اور زنان مٔڈۍ سُنٛد آب استعمال کرنہٕ پتہٕ یُس آب ژٔڑیومُت آسہِ، سُہ ہیٚکہِ مرد کٔرِتھ استعمال۔ حدثنا يونس قال عن ابن وهب قال أخبرني أسامة عن سالم بن نعمان عن أم صبية الجهنية مثله۔ یہِ چھُ برابر اَمی آیہِ روایت کران، ففي هذا دليل على أن أحدهما قد كان يأخذ من الماء بعد صاحبه۔ دَپان، اَمہِ سۭتۍ چھِ فِکرِ تران، يأخذ ہم پکڑتے ہیں اس کو، ایک دلیل ادھر یہ بات ثابت ہوتی ہے کہ اکھ ہیٚکہِ برونٛٹھ استعمال کٔرِتھ اور تَمہِ پتہٕ یُس بیٛاکھ ٲس خاتوٗن، سۄ ٲس تَمہِ پتہٕ استعمال کران۔ گوٚو، اَمہِ تل چھِ فِکرِ تران کہِ ہُہ ہیٚکہِ بچا شُدہ آب استعمال کٔرِتھ، یعنی مرد تہِ ہیٚکہِ کٔرِتھ تہٕ بچا شُدہ استعمال آب، اور عورت تہِ ہیٚکہِ بچا شُدہ آب استعمال کٔرِتھ۔ بیٛاکھ حدیث، حدثنا ابن أبي داود قال حدثنا محمد بن منهال قال حدثنا يزيد بن زريع قال حدثنا أبان بن سمعة عن عكرمة عن عائشة رضي الله عنها قالت كنت أغتسل أنا ورسول الله صلى الله عليه وسلم۔ دَپان، بہٕ تہٕ بیٚیہِ رسول رحمت صلی اللہ علیہ وسلم، أسۍ ہسا ٲسۍ غسل کران من إناء واحد، أکسٕے بانس منٛز۔ يبدأ قبلي، حضور صلی اللہ علیہ وسلم شروٗعات کران میانہِ کھۄتہٕ برونٛٹھ۔ یعنی اَتہِ چھِ فِکرِ تران کہِ حضور صلی اللہ علیہ وسلم چھِ برونٛٹھ شروٗعات کرنہٕ پتہٕ اَتہِ اوس آب ژڑان اور عائشہ صدیقہ سُہ استعمال کران۔ ففي هذا دليل على أن سؤر الرجل، دَپان، یِہوٚے ہسا چھِ دلیل کہِ یُس زن مرد سُنٛد ژھیوٚٹ چھُ آسان جائز، یہِ ہسا چھُ جٲیز للمرأة تطهير به، یُس زن أکِس زنان مٔڈۍ سٕنٛدِ خٲطرٕ، ییٚمہِ سۭتۍ سۄ پاک گژھِ۔ دوٚیِم، اَمہِ حدیث تل چھِ فِکرِ تران کہِ حضرت عائشہ صدیقہ فرماوان رضی اللہ عنہا، دَپان، حضور صلی اللہ علیہ وسلم ٲسۍ میانہِ کھۄتہٕ برونٛٹھ دستہِ مبارک پنٕنۍ اَتھس منٛز یا آبس منٛز ترٛاوان، اور یُس پتہٕ آب بچا شُدہ اوس، تَمہِ پتہٕ ٲس حضرت عائشہ صدیقہ استعمال کران۔ اگرچہِ تِم یکے بعد دیگرے ٲسۍ استعمال کران، گوٚو ثٲبت چھُ سپدان کہِ تِم ٲسۍ پتہٕ ہٮ۪کان استعمال سُہ کٔرِتھ۔ حدثنا أحمد بن داود قال حدثنا مسدد قال حدثنا حماد بن زيد عن أفلح بن حميد عن قاسم عن عائشة قالت كنت أغتسل أنا ورسول الله صلى الله عليه وسلم من إناء واحد تختلف فیہ ایدینا من الجنابہ۔ دَپان أسۍ ییٚلہِ جناب غسل ٲسۍ فرماوان، تَمہِ پَتہٕ ہسا ٲسۍ أسۍ مُختٔلِف انداز، یعنی کُنہِ ساتہٕ اوسُس بہٕ ترٛاوان برونٛٹھ دَستہِ مُبارک، کُنہِ ساتہٕ اوس حضور صلی اللہ علیہ وسلم ترٛاوان۔ گوٚو اَتھ صوٗرتَس منٛز چھُ فِکرِ تَران کہِ مردٕ سُنٛد ژھیوٚٹ ہیٚکہِ، یہِ پَتہٕ بچومُت آب آسہِ، سُہ ہیٚکہِ عورت استعمال کٔرِتھ، اور عورت سُنٛد یُس زَن بچومُت آب آسہِ، یہِ ہیٚکہِ مرد استعمال کٔرِتھ۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ حدیٖث تہِ چھُ برابر اَمی آیہِ رِوایت کٔرِتھ۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ حدیٖث، سُہ چھُ اَمی آیہِ رِوایت کٔرِتھ۔ بیٛاکھ حدیٖث، حدثنا علي بن شيبة قال حدثنا يزيد بن هارون قال عن سفيان عن منصور عن إبراهيم عن الأسود عن عائشة قالت كنت أنا ورسول الله صلى الله عليه وسلم الغسل من إناء واحد من الجنابة۔ حضور صلی اللہ علیہ وسلم تہٕ بہٕ تہِ ٲسۍ أکسٕے برتنس منٛز جنابت غسل کران۔ کُنہِ ساتہٕ ٲسۍ حضور صلی اللہ علیہ وسلم برونٛٹھ چُلہٕ بَر آب نِوان، کُنہِ ساتہٕ ٲسٕس بہٕ نِوان چُلہٕ بَر آب۔ گوٚو اَتہِ چھِ فِکرِ تران، یِم تہِ ٲسۍ استعمال ہٮ۪کان اورٕ یورٕ آب کٔرِتھ۔ بیٛاکھ حدیث، وحدثنا سليمان بن شعيب قال حدثنا حصين قال حدثنا همام عن هشام بن عروة عن أبيه عن عائشة أنها والنبي صلى الله عليه وسلم كانا يغتسلان من إناء واحد، يغترف قبلها وتغترف قبله۔ کُنہِ ساتہٕ اوس حضور صلی اللہ علیہ وسلم عائشہ صدیقہ برونٛٹھ بران استعمال، کُنہِ ساتہٕ ٲس حضرت عائشہ صدیقہ حضور صلی اللہ علیہ وسلمس پتہٕ استعمال کران۔ گوٚو اَتہِ چھِ فِکرِ تران، ہُمۍ سُنٛد بقیہ آب اوس ہُتہِ کران استعمال، ہُمۍ سُنٛد بقیہ آب اوس ہُتہِ کران استعمال۔ حدثنا ابن مرزوق قال حدثنا أبو عاصم بن معاذ بن فضالة عن أمه عن معاذ عن عائشة قالت كنت أغتسل أنا ورسول الله صلى الله عليه وسلم من إناء واحد فأقول أبق لي أبق لي۔ دَپان حضور صلی اللہ علیہ وسلم تہٕ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ییٚمہِ گٔڑۍ یِم غسل ٲسۍ فرماوان، حضرت عائشہ صدیقہ فرمان، أکسٕے برتنس منٛز ٲسۍ استعمال کران، اَمہِ پتہٕ اوسُس بہٕ حضور صلی اللہ علیہ وسلم دَپان، میانہِ خٲطرٕ تھٲیِو آب، میانہِ خٲطرٕ تھٲیِو آب۔ یعنی ییٚمہِ سۭتۍ پتہٕ بہٕ کینٛہہ آب ترٛٲیِو میانہِ خٲطرٕ، ییٚمہِ سۭتۍ پتہٕ بہٕ غسل کرٕ یا وضوٗ کرٕ۔ گوٚو اَمہِ سۭتۍ فِکرِ تران کہِ یُس زن مردٕ سُنٛد بقیہ آب اوس، یعنی حضور علیہ الصلوۃ والسلام ہُنٛد بقیہ آب، یُس پتہٕ استعمال پتہٕ یُس آب بچان اوس، تَمہِ پتہٕ ٲس حضرت عائشہ صدیقہ سۄ استعمال کران۔ گوٚو اَتہِ چھِ فِکرِ تران یِمو احادیثو تل کہِ مرد اوس ہٮ۪کان عورت ہُنٛد استعمال آب کٔرِتھ، اور یُس زن بچت آب اوس یا اور بچت آب یُس مردٕ سُنٛد آسہِ، سُہ اوس عورت ہٮ۪کان استعمال کٔرِتھ۔ خلاص۔ حدثنا أبو بكر قال حدثنا أبو أحمد قال حدثنا سفيان عن عكرمة عن ابن عباس أن بعض أزواج النبي صلى الله عليه وسلم اغتسلت من جنابة فجاء النبي صلى الله عليه وسلم يتوضأ فقالت له۔ دَپان کینٛژو گرٕ واجنیو محمد عربی صلی اللہ علیہ وسلم سٕنٛدِ گرٕ واجنیو کوٚر غسل جنابت، اَمہِ پتہٕ آو رسول رحمت صلی اللہ علیہ وسلم يتوضأ، اَمہِ پتہٕ کوٚر یِمو وضوٗ، فقالت له، بس فرمو، فقال إن الماء لا ينجسه شيء۔ اَمہِ پتہٕ فرمو، کانٛہہ چیٖز چھُنہٕ ہٮ۪کان آبس نجس کٔرِتھ کینٛہہ۔ فقد روینا، اَتھ پٮ۪ٹھ چھُ اَسہِ کوٚرمُت بَڑٕ ڈِٹیل سان پیش پٔتمٮ۪ن کلاسن منٛز کہِ آب کہِ چھِنہٕ ہٮ۪کان گٔژھِتھ کُنہِ چیٖزٕ سۭتۍ نجس کینٛہہ، یُس زَن أسۍ بیٖرِ بضاعہ وغیرہ وغیرہ یُس زَن قٕصہٕ اَسہِ بیان کٔرۍ، تَتھ منٛز ووٚن اَسہِ کہِ کُس آب چھُنہٕ ہٮ۪کان نجس گٔژھِتھ کینٛہہ، کُس آب چھُ ہٮ۪کان نجس گٔژھِتھ۔ فقد روينا في هذه الآثار طهارة كل واحد من الرجل والمرأة بسؤر صاحبه فضاد ذلك ما روينا في أول هذا الباب فوجب النظر ها هنا لنستخرج به من المعين متضادين معنى صحيحا۔ دَپان اَسہِ ہسا توٚر فِکرِ کہِ یُس زَن مردٕ سُنٛد آب، یہِ ہیٚکہِ استعمال پتہٕ بقیہ کٔرِتھ عورت، عورت سُنٛد ما بقیہ مال ہیٚکہِ پتہٕ، یا آب ہیٚکہِ پتہٕ استعمال کٔرِتھ کُس؟ مرد۔ یہِ ہسا درٛاو اَمہِ تَل صحیح۔ فوجدنا أصلا متفق عليه أن الرجل والمرأة إذا أخذ بأيديهما الماء معا من إناء واحد۔ دَپان حالانکہ حقیٖقتس منٛز ییٚلہِ أسۍ وٕچھو چھِ یہِ مردٕ سُنٛد تہٕ خاتوٗنہِ ہُنٛد یُس زَن أکسٕے بانَس منٛز اگر تِم غسل یژھان کَرُن تہٕ تَتھ منٛز تہِ چھُنہٕ کانٛہہ حرج کینٛہہ، تہٕ تِم چھِ ہٮ۪کان کٔرِتھ تہٕ تَتھ منٛز چھِ متفق علیہ سٲری۔ پَتہٕ یُس دوٚیِم اَکھ اعتراض اوس سُہ کہِ کیٛاہ اَکھ ہیٚکیٛاہ برونٛٹھ کٔرِتھ استعمال؟ فلما كان ذلك كذلك وكان وضوء كل واحد من الرجل والمرأة مع صاحبه لا ينجس الماء عليه۔ دَپان یِتھَے پٲٹھۍ اگر اَکھ کَرِ برونٛٹھ وضوٗ یا غسل، بیٛاکھ کَرِ تَمہِ پَتہٕ وضوٗ یا غسل، تَمہِ کِس صوٗرتَس منٛز چھُنہٕ گژھان سُہ نجس کینٛہہ۔ كان وضوءه بعده من السؤر في النظر أيضا كذلك فثبت بهذا ما ذهب إليه الفريق الآخر وهو قول أبي حنيفة۔ دَپان پَس ہسا گوٚو یِمو احادیثو سۭتۍ ثٲبت فریق آخر، یعنی یِم زَن دوٚیِم فریق ٲسۍ، تِہُنٛد مسلہٕ گوٚو ثٲبت، وهو قول أبي حنيفة، سُہ ہسا چھُ ابو حنیفہ رضی اللہ تعالیٰ عنہ سُنٛد قول، وأبي يوسف، ابو یوسف سُنٛد قول، محمد بن حسن رحمہ اللہ تعالیٰ۔ یہِ ہسا چھُ یِہُنٛد قول مبارک کیٛاہ؟ اکھ مرد ہیٚکہِ عورت ہُنٛد یُس زَن آب بچہِ، اور سُہ آسہِ نہٕ ماء مستعمل کینٛہہ، استعمال آسہِ نہٕ سُہ آب کوٚرمُت کینٛہہ، سُہ ہیٚکہِ تَمہِ سۭتۍ وضوٗ تہِ کٔرِتھ، غسل تہِ کٔرِتھ۔ یِتھَے پٲٹھۍ اگر مرد غسل کَرِ یا وضوٗ کَرِ، تَمہِ پَتہٕ اگر سُہ آب ژَڑیومُت آسہِ، اکھ عورت ہیٚکہِ بالکل سُہ وضوٗ خٲطرٕ تہِ استعمال کٔرِتھ اور غسلہٕ خٲطرٕ تہِ استعمال کٔرِتھ۔ یِہوٚے قول ہسا چھُ حضرت امام اعظم ابو حنیفہ رضی اللہ تعالیٰ عنہ سُنٛد تہِ، امام ابو یوسف سُنٛد تہِ، اور یِہوٚے ہسا چھُ أتھۍ پٮ۪ٹھ چھُ تقریباً اجماعی فقہا، ہسا چھُ أتھۍ پٮ۪ٹھ کہِ اکھ مرد ییٚلہِ آب استعمال کرِ، تَمہِ پتہٕ یُس آب بچہِ، اکھ گوٚو سُہ آب یُس تٔمۍ استعمال کوٚرمُت، تَتھ چھُنہ ماء مستعمل، سُہ گژھِ نہٕ وۄنۍ استعمال، سُہ ہٮ۪کو نہٕ کٔرِتھ، بلکہِ یُس آب پتہٕ بچہِ، تَمہِ بٔچمٕتۍ آبہٕ سۭتۍ ہیٚکہِ پتہٕ بالکل اکھ خاتوٗن استعمال کٔرِتھ، اور خاتوٗنہِ ہُنٛد بٔچمُت آب یُس آسہِ، تَتھ منٛز ہیٚکہِ پتہٕ مرد بالکل استعمال کٔرِتھ، مگر شرط چھُ ییٚلہِ نہٕ اَتھ منٛز نجاست آسہِ گٔمٕژ کینٛہہ، بالکل آسہِ صاف تہٕ پاک۔ تہٕ انشاءاللہ مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ باب سمجھ آمُت، تہٕ تۄہہِ آسہِ سمجھ آمُت کہِ اکھ مرد ہیٚکہِ عورت ہُنٛد بچومُت آب استعمال کٔرِتھ، اور عورت ہیٚکہِ بچومُت مل مردٕ سُنٛد استعمال کٔرِتھ۔ یہِ اوس اَتھ بابس پٮ۪ٹھ احادیث مبارک۔ انشاءاللہ بیٚیہِ بابٕچ کرو ذِکر پگاہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔